ٹاٹھیو بچو، سون أزیُک موضوع چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ گۄڈٕ وٕچھو أسۍ کینٛہہ لفظ۔ گۄڈٕنیُک لفظ چھُ اَتھٕ وَتھ، موٗنۍ چِتٕر، تھنکا، نقٲشی، وۄستٲدِل، کھجِل، کوہِستٲنۍ، مٲرۍ مٔنٛز۔ ؤلِو وۄنۍ پَرو۔ لیہہ، 16 جوٗن 2005 عیٖسوی۔ اشوک جی آداب۔ دَے بوٗزِن وارٕ کار ٲسِو۔ مےٚ گٔے وٕنۍ پوٗرٕ زٕ رٮ۪تھ یور آمتِس، اَتھٕ وَتھَے آیَم نہٕ چِٹھۍ لیکھنَس اوترٕ۔ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوٚوُس کھٔجِل۔ اَز ٲس چھُٹی تہٕ لیٚچھ مےٚ یہِ چِٹھۍ۔ لداخ چھُ کوہِستٲنۍ علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قدٕ ژھوٚٹۍ اَمبٕرۍ ژوٗنٛٹھۍ ہی گول بٕتھۍ کٔرِتھ، رِوٲیتی پۄشاک لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ لوٗکھ چھِ زیادَے مٲرۍ مٔنٛدۍ۔ یَتھ علاقَس منٛز چھِ لوٗکھ بُدھ مت مانَن وٲلۍ، یِمَن چھِ بود وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ ییٚتہِ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موٗجوٗد، یِمَن خانقاہَن چھِ تِم گومپا وَنان۔ أسۍ ہٮ۪کو یِمَن وِہار تہِ ؤنِتھ۔ یِم گومپا چھِ پنٛنیو موٗنۍ چِترو مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ اَز وَنَے بہٕ کینٛژَن گومپاہَن مُتعلِق کینٛہہ کَتھٕ۔ شے گومپا۔ یہِ گومپا چھِ لیہہ پٮ۪ٹھ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر پادشاہ ڈیلرن نامگیالن بنوومُت۔ اَتہِ چھُ مہاتما گوتم بُدھ سُنٛد 40 فُٹ تھوٚد شاندار پوٚتُل۔ اَتھ پوٚتلِس چھُ کَلہٕ 8 فُٹ کھوٚل۔ یہِ پوٚتُل چھُ لَوِ تہٕ ترٛام رلٲوِتھ بناونہٕ آمُت۔ پٮ۪ٹھٕ چھُس موٚٹ سۄنہٕ کھٔژ کٔرِتھ۔ اَتھ پٮ۪ٹھ چھِ چاندِ ہٕنٛدۍ تَہہ کھارنہٕ آمٕتۍ تہٕ پتہٕ چھُ سٲرسٕے پوٚتلِس موٚٹ سۄنہٕ کھٔژ کرنہٕ آمُت۔ پوٚتلِس چھُ تاجس پٮ۪ٹھ دیوتاہن تہٕ دیوین ہٕنٛدۍ تصویٖر کھٔنِتھ۔ شیٚیہِ جایہِ چھِ اکھ مٲرۍ مٕنٛز مسجد تہِ، یَتھ مُتعلِق وننہٕ یِوان چھُ زِ یہِ ٲس حضرت امیر کبیر میٖر سید علی ہمدانی صٲبن بناونٲومٕژ۔ ٹھِکسے گُمپا۔ یہِ گُمپا تہِ چھُ أکِس بالَس پٮ۪ٹھ۔ اَتھ منٛز چھِ 10 مندر، یِمن منٛز اَلہٕ پَلہٕ 100 لام روزان چھِ۔ اَتہِ چھُ اکھ بوٚڑ کُٹھ، یَتھ منٛز عبادت کرنہٕ چھِ یِوان۔ أتھۍ کُٹھِس منٛز چھِ المارٮ۪ن منٛز بُدھ متچہِ مۄلجہِ کِتابہٕ۔ یِم کِتابہٕ چھِ تِبتی زبٲنۍ منٛز لیکھنہٕ آمژٕ۔ تِبتہٕ پٮ۪ٹھ اننہٕ آمُت اکھ لَوِ بنوومُت زیوٗٹھ تھمب تہِ چھُ اَتہِ۔ اَتھ تھمبس چھُ مہاتما گوتم بُدھ سٕنٛز تعلیٖم کھٔنِتھ۔ یہِ گُمپا چھِ 800 ؤری پرٛون۔ لداخ علاقس منٛز چھِ گُمپن ہٕنٛدۍ ستھ بٔڑۍ سلسلہٕ۔ پرٛٮ۪تھ سلسلُک زیُٹھ چھُ اکھ بوٚڑ لامہٕ آسان۔ ٹھِکسے گُمپہٕ کِس بٔڑِس لامہس چھِ کھن پوٗرن پوجے ونان۔ أمِس چھُ سٮ۪ٹھاہ عزت یِوان کرنہٕ۔